اسلام علیکم مے چھ ناو شہنواز خان بہ چھس گروور ٹینزرِ شُپین روزان مے چھ ونن یتھ ٹلرس متعلق اس ایم ایچ 710 چھ ستلک اس بروٹ اس زمین 50-60 کنال مے پانس تو اتھ اس مینٹیننسس لگان واریہ لیبر گڑائی خاطر پتہ کر مے اس مارکیٹس مز کرن چوائس پتہ وچھ مے واریہ ماڈل تو مگر لاسٹس ووتس بہ مے کور انٹرنیٹ تہ باقی چیز تہ سرچ تو ستھل باسیو مے یہ جرمن ٹیکنالوجی ہز اخ واریہ اصل مشین مے کر یہ آپٹ پتہ ان مے یہ مگر اتھ واریہ اصل فیچرس امیک ہینڈل گھن روٹیٹ اتن وائبریشن گھن کھین سہ بوڑ چیز تقریباً گو اس اخ وری علاوہ ونیک تم پیو نا ات کہین تہ ریپیئرمنٹ یا کھانا چیز کر یہ چلان بالکل اصل سموتھلی چلان بوڑ بار چیز تی بیے یم سات اس یہ مکلاون کرت ام پتہ آسان یہ پکناون ون ات تھومت یمو اخ فرنٹ ٹائر یہ زن ایزی گھن کن سڑکہ پہ ان خاطر یا باقی چیز اس باقی ٹلرن من یہ فیسلٹی ام کن بڑے شکر گزار ستھل کمپنی ہند یہ ماڈل اونمت بیے ون بہ چیز ات اس کنزپشن امیک پیٹرول کنزپشن سہ باسو مے واریہ کم مینٹیننس امیچ اس سو نا ہونے کے برابر اس شکر گزار ستھل کمپنی ہند تمو پروڈکٹ اونمت یہ رود سانہ خاطر واریہ ام بچو اس کاسٹ کم از کم لیبر کاسٹ بچو امس 50%.